ہے، جواب چھُ دیُن اللہ تعالیٰ ہس برونٛٹھ کِنۍ۔ تھپہٕ مہ دِیِو کِہیٖنۍ، تھپن مہ زٲگِو کِہیٖنۍ۔ ہمارا جرم یہی ہے، ہم اس اللہ کی کتاب کو کھول کھول کے بیان کرتے ہیں۔ سون جرم چھُ یِہوٚے۔ ہم مسئلہ صاف کہتے ہیں، چونکہ أسۍ چھِنہٕ ممبر و محراب تجارت بناومٕژ۔ چاہے بات کسی کو کڑوی لگے، میٹھی لگے، ہم اللہ کی بات اور پیغمبر کی بات کہیں گے۔ یُس زکاتس وٕنکیٚنس لوٗٹ مار گوٚو، زکاتس گوٚو ییٚتہِ لوٗٹ مار۔ یُس زکات وصوٗل کٔرِتھ سکارپیوس منٛز نژِ، بیٚکِس آسہِ نہٕ مسکیٖنس گرِ کھٮ۪نس کِہیٖنۍ، یہِ گوٚژھا زکات نا؟ یہِ زکات چھُنہٕ اسلامن فرض کٔرمٕژ سکارپیو ہٮ۪نہٕ خٲطرٕ، آفس سجاونہٕ خٲطرٕ، ڈیکوریشن خٲطرٕ۔ یہ ان چیزوں کے لیے نہیں ہے۔ یہِ چھُنہٕ زکات امہِ خٲطرٕ کینٛہہ، مےٚ روز نٮ۪بر کِنۍ دروازس پٮ۪ٹھ چپرٲسۍ تہٕ بہٕ دِمہٕ تٔمِس امی زکٲژ منٛز تنخواہ، یورٕ نہ حض ترٛٲوزِ نہٕ صاحبس نِش شۄنٛگنہٕ خٲطرٕ کٕہٕنۍ۔ یہ زکات اس کے لیے نہیں تھی۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إن كثيرا من الأحبار والرهبان ليأكلون أموال الناس بالباطل ويصدون عن سبيل الله والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم، هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. وقال الله تعالى: إنما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل فريضة من الله والله عليم حكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم أعز الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. آمين يا رب العالمين. تعریف و تمہید، تعریف و تقدیس، کبریائی تہٕ برتری، خالق کائنات، مالک ارض و سماوات، ذات پاک حضرت اللہ جل شانہ جل ذکرس، یُس رب العالمین کُن تہٕ یکتہ چھُ کائناتُک نظام چلاونس اندر۔ درود و سلام بر ذات اقدس و اطہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ تعریف و تمہید تہٕ درود و سلام پتہٕ اللہ تعالیٰ ہن کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم ہس، خذ من اموالہم صدقۃ۔ چونکہ سون ایمان، سون اعتقاد چھُ کہ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، بنی الاسلام علی خمس۔ اسلامٕچ عمارت چھُ پانٛژن ستوٗنن پٮ۪ٹھ کھڑا۔ اسلامٕچ بنیاد چھُ پانٛژن ستوٗنن پٮ۪ٹھ۔ گوٚو، یِم پانٛژوے چھِ ضروٗری، اگر اکھ یِمو منٛز گِرِ، اسلامٕچ عمارت ہیٚکہِ نہٕ کھڑا روٗزِتھ کِہیٖنۍ۔ بنی الاسلام علی خمس، شہادت ان لا الہ الا اللہ وان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ یتھ منٛز گۄڈنیُک ستوٗن عقیدہ توحید، اللہ تعالیٰ سُنٛد تعارف تہٕ پہچان، اور دوٚیِم رسالت حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز، اور ترٛیٚیِم واقام الصلاۃ وایتاء الزکوٰۃ، اور ژوٗرِم رُکُن یُس زن چھُ اقام الصلاۃ پتہٕ چھُ وایتاء الزکوٰۃ، اور امہِ پتہٕ چھُ حج تہٕ صوم۔ یُس یہِ زکوٰۃ چھُ، اسلام کیو پانٛژو پِلرو منٛز چھُ اکھ پِلر۔ اور اسلامس اندر چھُ برابر حیثیت یِمن پانٛژن پِلرن پنہٕ پننِس موقعس پٮ۪ٹھ۔ یِمو منٛز نہ ہٮ۪کون کانٛہہ حقیٖر زٲنِتھ، کم درجُک زٲنِتھ، تہٕ نہ ہٮ۪کو کُنِچ تحقیٖر کٔرِتھ، تہٕ نہ ہٮ۪کون کانٛہہ ادنا زٲنِتھ۔ کیٛازِ یِم پانٛژوے پِلر کٔرۍ بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، بنی الاسلام علی خمس۔ اور اتھ زکاتس متعلق کوٚر اللہ تعالیٰ ہن بیان سورہ توبس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرموو، خذ من اموالہم صدقۃ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حض یِمن نِش زکات وصوٗل۔ خذ، حٲصِل کٔرِو۔ امہِ خذ تل چھُ مفسرین کران بیان کہِ اسلامس گوٚژھ سسٹم آسُن۔ چونکہ مال چھُ، یتھ ونٲنی چھُ مالس کیازِ چھُ مال ونان؟ اہلِ لغت چھُ ونان مالس ہسا چھِ توے مال ونان، یمیل الیہ، یہِ چھُ پانس کُن مٲیِل کران، یہِ چھُ پانس کُن کھینچان۔ چونکہ کانٛہہ یژھِ نہٕ پننہِ خوشی، پننہِ رضا زکات دیُن، اسلامس گژھِ نظام آسُن یُس یہِ زکات کیٛاہ کرِ۔ اللہ تعالیٰ ہن دوٚپ، خذ، حٲصِل کر حض یا رسول اللہ صلی اللہ علیہ وسلم، رٹ حض یِمن نِش یہِ زکات۔ اموالہم، یِہنٛدٮ۪ن مالن، یِہنٛدۍ اموال، یتھ صدقے واجبہ یعنی زکات فرض چھُ، یہِ کر حض یِمن نِش حٲصِل۔ مگر پیغمبرس آو وننہٕ، تُہۍ کٔرِو زکات وصوٗل یِمن نِش۔ فٲیدٕ کُہُنٛد چھُ؟ فٲیدٕ چھُ تِمن لُکن ہُنٛد یِم زکات کیٛاہ چھُ دِوان، یِم ادا چھُ۔ رۄب چھُ دپان، یِمن کیٛاہ میلہِ؟ دپان، تطہرہم وتزکیہم، تاکہ یِم گژھن پاک، بیٚیہِ گژھن یِم صاف۔ تطہرہم، یِم گژھن طاہر، پاک۔ وتزکیہم، بیٚیہِ گژھن یِم صاف و پاک گژھن یِم۔ یعنی ییٚلہِ مال بنہِ پاک، عبادت تہِ بنہِ پاک۔ یتھ شِکمس اندر حلال لقمہٕ گژھِ، تٔمۍ سٕنٛز عبادت تہِ بنہِ پاک۔ یعنی تُہۍ کٔرِو حض یِہُنٛد مال پاک، تاکہ یِم گژھن امہِ سۭتۍ پاک و صاف۔ وصل علیہم، بیٚیہِ کٔرِو حض یِہنٛدِ خٲطرٕ دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ ان صلاتک سکن، تُہُنٛد یِہنٛدِ خٲطرٕ دعا کرُن، یہِ حض بنہِ یِہنٛدِ خٲطرٕ سکوٗن یا رسول اللہ صلی اللہ علیہ وسلم۔ واللہ سمیع علیم، بے شک چھُ اللہ تعالیٰ واریاہ زیادٕ یہِ حض بوزن وول تہٕ زانن وول۔ یُس اللہ تعالیٰ دوٚپ، خذ من اموالہم، یِم نِش کران صدقہٕ وصوٗل، زکات کر حض یِمن نِش وصوٗل۔ قرآن مجید ییٚمہِ ساتہٕ کھولان چھُ، اللہ تعالیٰ ہن کٔر بے شمار جاین تاکید امہِ زکاتٕچ۔ مگر اکثر جاین چھِ أسۍ قرآن مجیدس اندر وٕچھان، اقیموا الصلاۃ وآتوا الزکاۃ، نماز پٔرِو بیٚیہِ کٔرِو زکات ادا۔ ییٚتٮ۪تھ نمازِ ہٕنٛز ذِکر، تَتٮ۪تھ چھُ زکاتٕچ تہِ ذِکر۔ بلکہ سورہ توبس اندر کوٚر اللہ تعالیٰ ہن بیان، یا رسول اللہ صلی اللہ علیہ وسلم، فَإِن تَابُوا وَأَقَامُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ فَإِخْوَانُكُمْ فِي الدِّينِ۔ اگر حض یِم توبہٕ کرن، یِم یِن باز امہِ کفرٕ نِش، تمہِ پتہٕ کرن نماز قٲیِم، بیٚیہِ دِن زکات، یِم چھِ تۄہہِ دیٖنس اندر کیٛاہ؟ بٲے۔ تُہۍ وٕچھِو اتٮ۪تھ تہِ، اگر یِم توحیٖد ایٚکسیپٹ کرن، تمہِ پتہٕ پرن نماز، بیٚیہِ کیٛاہ دِن؟ پننٮ۪ن مالن زکات۔ یعنی یُس نماز تہٕ زکاتس فرق کرِ، نماز پرِ، زکات آسہِ أمِس وٲجِب گٔمٕژ، فرض گٔمٕژ، مگر دی نہٕ، أمۍ سٕنٛز نماز تہِ چھُنہٕ کھسان۔ کیٛاہ یہِ چھُ اسلام کِس أکِس پِلرس حفاظت کران، بیٛاکھ پِلر کیٛاہ چھُ کران؟ ختم کران۔ توے چھُ ییٚتٮ۪تھ اللہ تعالیٰ ہن دوٚپ، اقیموا الصلاۃ، تٔتھۍ سۭتۍ ووٚنُن وآتوا الزکاۃ۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، چونکہ امتُک اجماع چھُ یتھ کتھِ پٮ۪ٹھ کہ افضل البشر بعد الانبیاء بالتحقیق ابا بکر صدیق، اور یتھ کتھِ پٮ۪ٹھ تہِ چھُ امتُک اجماع کہ پیغمبر کریمس پتہٕ صلی اللہ علیہ وسلم حض، پیغمبر کریمو پتہٕ دُنیاہس اندر یوٚتامتھ ابو بکر صدیق زندٕ اوس، صدیق اکبرس ہیوٗ دوٚیِم کانٛہہ اوس نہٕ کائناتس اندر موجود۔ اس پر امت کا اجماع ہے۔ جب تک صدیق زندہ تھا، تب تک صدیق جیسا دوسرا کوئی زمین پر۔ اور امہِ پتہٕ چھُ اُمتُک اجماع، ییٚلہِ صدیق اکبرُک درٛاے یِم دُنیا، تِمو کوٚر انتقال، تمہِ پتہٕ آو فاروق اعظم رضی اللہ تعالیٰ۔ یوٚتام فاروق اعظم زِندٕ روٗد، توٚتامَتھ اوس نہٕ رویہِ زٔمیٖنَس پٮ۪ٹھ دوٚیِم کانٛہہ فاروق اعظمس سیوٚد۔ اور ییٚلہِ فاروق اعظم تہِ درٛاو، امہِ پتہٕ آو عثمانِ غنی رضی اللہ تعالیٰ عنہ۔ یوٚتامَتھ عثمانِ غنی زِندٕ روٗد، عثمانِ غنی رضی اللہ تعالیٰ عنہ ہیوٗ اوس نہٕ کانٛہہ کائناتس اندر۔ اور امہِ پتہٕ ییٚلہِ حضرت عثمان تہِ درٛاو، امہِ پتہٕ آو حضرت علی رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ ییٖتِس ٹایمس رویہِ زٔمیٖنس پٮ۪ٹھ حضرت علی روٗد، حضرت علی جیسا کوئی دوسرا کائنات میں موجود نہیں تھا۔ اور امہِ پتہٕ چھُ صحابہ کرامن متعلق مناقب آمٕتۍ بیان کرنہٕ، باقی چھِ یِن، مگر یِمن ژورن خلفان پٮ۪ٹھ چھُ اُمتُک کیٛاہ اجماع کہ ان کی موجودگی میں دوسرا کوئی ایسا، یا صدیق اکبر وٕچھُن رضی اللہ تعالیٰ عنہ۔ صدیق اکبرن دوٚپ، یِم زکوٰۃ ٲسۍ دِوان، مگر انتقال کوٚر رسول اکرم صلی اللہ علیہ وسلم، امہِ پتہٕ ووٚن یِمو، أسۍ دِمو نہٕ زکوٰۃ۔ اور کینٛہہ صاحبو لیوٚکھ، یِمو دوٚپُکھ، أسۍ دِمو نہٕ سسٹمس زکوٰۃ کِہیٖنۍ، اسلٲمی امارتس دِمو نہٕ زکوٰۃ کِہیٖنۍ، باقی یس مرضی گژھِ تٔمِس دِمو۔ صدیق اکبرن دوٚپ، بہٕ کرٕ اعلانِ جنگ، بہٕ کرٕ جہاد تِمن خلاف یِم فرق کرن نمازِ تہٕ بیٚیہِ کتھ؟ زکوٰتس درمیان۔ اگر تِم اوٗنٹ ٲسۍ دِوان زکوٰتُک رز ہٮ۪تھ، مگر آز تھاوان سُہ رز گرِ، اوٗنٹ دِن، توتہِ لڑِ صدیق اکبر تِمن سۭتۍ۔ فاروق اعظم آو رضی اللہ تعالیٰ عنہ، دوٚپُن، صدیق اکبر، یِمے نماز پران، یِمے عبادت کران، یِمے قیام کران، یِمے ودٕ ودٕ کران، یِمے کلمہٕ پران، یِمے مسلمان چھِ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ دلیل دِوان، یِمن سۭتۍ ہٮ۪کو نہٕ قتال کٔرِتھ، مگر صدیق اکبر کیٛاہ چھُ ونان؟ واللہ، واللہ رب کعبہ سُنٛد قسم، یُس فرق کرِ، من فرق بین الصلاة والزکاة، یُس فرق کرِ نمازِ تہٕ بیٚیہِ زکاتس، ضروٗر کرِ تٔمِس خلاف قتال حضرت صدیق اکبر رضی اللہ تعالیٰ۔ اور امہِ پتہٕ کیٛاہ چھُ فاروق اعظم ونان؟ صحیح بخاری پٔرِو۔ ییٚلہِ صدیق اکبر رضی اللہ عنہ یہِ دوٚپ، اے عمر، ژٕ چھُکھ یِہٕنٛز نماز انان، ژٕ چھُکھ یِہُنٛد کلمہٕ انان، ژٕ چھُکھ باقی چیٖز انان، یِم چھِ اسلام کِس أکِس پِلرس کران انکار، اسلامٕچ عمارت گراوان، عمارت ڈہاوان۔ قرآن مجیدٕچ فصاحت تہٕ بلاغت چھِ یہِ کہ مفسرین آز چھُ ییٚمہِ ساتہٕ یتھ دورس اندر تحقیق کِس ناوس پٮ۪ٹھ یِم آز برونٛٹھ چھِ پکان، دپان نہ حض، اکہِ صاحبن کوٚر اعتراض، دپان نہ حض، قرآن مجیدن دوٚپ زانیس دِیِو 100 کورِ، مگر ییٚلہِ غیر شادی شدہ آسہِ، ییٚلہِ شادی شدہ آسہِ تیٚلہِ کٔرِون سنگسار۔ ہتہٕ حض، اگر شادی شدہ آسہِ تہٕ یِہوٚے غلطی گٔے، أمِس تہِ زن دِمو کورِ، یہِ کیٛازِ چھُ ختمٕے کرُن دُنیا منٛز؟ اسلامن دیُت جواب، دوٚپُکھ، یُس یہِ غیر شادی شدہ امہِ جُرمُک مرتکب گوٚو، یہِ چھُ گۄناہ، یہِ چھُ غلطی، یہِ ہیٚکہِ سُدھرِتھ۔ اور یُس شادی شدہ امیُک شکار گوٚو، پنٕنۍ خاندارنی ٲسِتھ، یہِ چھُ بٮ۪مٲرۍ، اتھ چھُنہٕ علاجٕے۔ یہِ چھُ وایرس، یہِ چھُ ضروٗر یہِ وایرس کیٛاہ کرُن زٔمیٖن منٛز۔ قرآن مجید تہٕ فصاحتٕچ بلاغت چھُ قرآن مجیدٕچ قیامت کِس صُبحس تام بیان کران۔ زکاتُک یُس سسٹم کوٚر نا قرآن مجیدن بیان، امہِ کِس تحس منٛز وٕچھِو محدثین تہٕ مفسرین کیٛاہ چھِ لیکھان۔ یعنی اصوٗلِ زکات کیٛازِ آو کھڑا کرنہٕ؟ اور یہِ یوٗت مادٕ چھُ زکاتٕے یوٗت چھُ، یتھ نہٕ ربِ کائناتن اختیار دیُت رسوٗلِ کریٖمس، یا رسول صلی اللہ علیہ وسلم، یتھ ژٕ دِکھ تس نہ۔ ربن دوٚپُس، یہِ چھے لسٹ، یس بہٕ ونے دیُن، أمۍ سٕے چھُ دیُن۔ اگر امہِ نٮ۪بر کٲنٛسہِ دیُتُتھ، یہِ وسی نہٕ نکھٕ۔ یہ اسی کو دو جس کو ہم کہتے ہیں۔ صدیق اکبرن دوٚپ، یُس فرق کرِ نماز تہٕ بیٚیہِ زکاتس، ضروٗر کرٕ بہٕ تِمن خلاف کیٛاہ؟ اور ییٚلہِ یہِ زکات اللہ تعالیٰ ہن دیُت کٲنٛسہِ مال، اللہ تعالیٰ ہن کٔر کٲنٛسہِ یٲری، أمِس میلیو مال، اور امہِ پتہٕ چھُ یہِ مال، أمِس چھِ امِچ زکات کڑٕنۍ۔ ییٚلہِ صدیق اکبر یوٗتاہ غضبناک گوٚو یِمن پٮ۪ٹھ، فاروق اعظم سٕنٛز سفٲرِش بوٗزِتھ تہٕ، اور امام بخارین چھُ لیوٗکھمُت، ییٚلہِ فاروق اعظم رضی اللہ عنہ یہِ ونیو، ییٚلہِ واپس جواب دیُت صدیق اکبرن، حضرت عمرن دوٚپ، دوٚپُن، مےٚ چھُ یی باسان کہِ صدیق اکبرن چھُ ہوٚل گوٚنڈمُت قتالس پٮ۪ٹھ۔ مےٚ چھُ باسان صدیق اب پیچھے ہٹنے والا نہیں ہے۔ اور امہِ پتہٕ وٕچھِو، قرآنِ مجیٖد چھُ کران بیان، یِمن زکوٰۃ وٲجِب گٔے، یِمن اللہ تعالیٰ ہن استطاعت چھِ دِژمٕژ، یِم نصابس چھِ واتان، اللہ تعالیٰ ہن کوٚر بیان، یا ایھا الذین آمنوا، تنبیہ چھِ کرٕنۍ زکوٰۃ نہٕ دِنہٕ والٮ۪ن، مگر ذکر چھُ گۄڈٕ علماہن تہٕ درویشن ہٕنٛز۔ زکوٰۃ نہٕ دِنس پٮ۪ٹھ یُس وعید چھُ اور لُکن ہُنٛد مال ناجٲیز طریٖقہٕ ہڑپ کرُن، یہِ تہِ چھُ برابر تیُتُے جُرم۔ چونکہ أکسٕے آیہِ مبارکس منٛز کٔر یِم اللہ تعالیٰ ہن کیٛاہ؟ جمع۔ رب کران بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، اے خدایس مانن والیو، اے ٲخرت مانن والیو، اے وقت کِس پیغمبرس پٮ۪ٹھ ایمان انن والیو، یا ایھا الذین آمنوا ان کثیرا من الاحبار والرہبان، بے شک چھُ واریاہ علماء تہٕ درویش، لیأکلون اموال الناس بالباطل، تِم ہسا چھِ لُکن ہُنٛد مال کھٮ۪وان بٲطل تہٕ ناجٲیز طریٖقہٕ۔ ویصدون عن سبیل اللہ، بیٚیہِ چھُ رُکاوان سٕنٛز وَتہِ نِش۔ یعنی عقل چھُ وَنان، وۄنۍ اگر مال ہڑپ کوٚرہوکھ، مگر وَتھ کُس گژھِ ہاوٕنۍ؟ سٕنٛز وَتھ۔ دَپان، اَکھ چھُ مال کھٮ۪وان ناجٲیز طریٖقہٕ، مال ہڑپ کران یِہُنٛد۔ ویصدون عن سبیل اللہ، بیٚیہِ ہسا چھُ سٕنٛز وَتہِ نِش کیٛاہ کران؟ رُکاوان، ڈالان سٕنٛز وَتہِ نِش۔ اَمہِ پتہٕ چھُ رب کران بیان، والذین، بیٚیہِ یِم لُکھ، یکنزون الذهب والفضة، یِم سۄن تہٕ چٲنۍ چھِ تھاوان جمع کٔرِتھ، ولا ينفقونها في سبيل الله، پتہٕ چھِنہٕ یِم خرٕچ کران اللہ تعالیٰ سٕنٛز وَتہِ منٛز۔ اور اَتٮ۪تھ چھِ مُفسرین کران بیان، ولا ينفقونها في سبيل الله نِش مُراد، یعنی زکوٰۃ چھِنہٕ کڑان، اتھ مالس چھِنہٕ زکوٰۃ تُلان کِہیٖنۍ۔ ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم، یِمن دِ حض بشارت دردناک عذابٕچ یا رسول اللہ۔ یِمن دِ حض بشارت، خوشخبری کمہِ عذابٕچ؟ دردناک عذاب چھُ یِہنٛدِ خٲطرٕ اللہ تعالیٰ ہن تیار تھوٚومُت۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن بیان سُہ عذاب کیٛاہ چھُ؟ یوم یحمی علیہا فی نار جہنم۔ دپان نارِ جہنمس اندر یی یہِ سۄن تہٕ چٲنۍ گرم کرنہٕ، یی تژراونہٕ۔ اور یتھ دُنیہکِس نارس منٛز نہٕ کتھ، نارِ جہنمس اندر مال جمع کرن وول، یس دُنیاہس اندر بڑٕ عیش و آرام، راحت چھُ باسان۔ اسلاف تو وہ تھے، عربہٕ کِس سرزمینس پٮ۪ٹھ کۭژاہ چھِ سوارِ ہٕنٛز ضروٗرت أکِس شخصس؟ ریگِستانن اندر، سیٚکہِ مٲدانن اندر، گرمہٕ قہرس اندر پیدل پکُن، أمِس کۭژاہ چھِ سوارِ ہٕنٛز ضروٗرت؟ اسلافن ہٕنٛز دلیل چھُ موجود۔ اکھ عٲلم چھُ بیٚیِس عٲلمس پرژھان، دپان چھُ، ہے، ژےٚ چھُے اللہ تعالیٰ ہن سوٗزمُت، ژٕ زکوٰۃ چھُکھ صرف کران، ژٕ زکوٰۃ چھُکھ دِوان لُکن، ژٕ کیٛازِ چھُکھ نہٕ پانس خٲطرٕ ہٮ۪کان کیٛاہ أنِتھ؟ سوٲرۍ أنِتھ۔ اتھ دورس اندر اوس اوٗنٹ، اور آز گٲڑۍ کیٛازِ چھُکھ نہٕ انان پننہِ خٲطرٕ؟ اور یہِ کیٛاہ چھُ یہِ صاحب واپس جواب دِوان؟ دپان، مےٚ چھُ اللہ تعالیٰ ہن مال دیُتمُت، بہٕ چھُس یہِ سعادت سمجھان کہِ بہٕ چھُس زکوٰۃ دِنہٕ والیو منٛز۔ بہٕ چھُس یہِ سعادت سمجھان، بٔڑی سمجھان، رۄب سُنٛد فضل سمجھان، اتھ منٛز بہٕ چھُس زکوٰۃ دِنہٕ وول۔ اگر بہٕ پننہِ خٲطرٕ سوٲرۍ انہٕ، بہٕ روزٕ نہٕ صاحبِ نصابن منٛز کِہیٖنۍ، زکوٰۃ روزِ نہٕ مےٚ وٲجِب کِہیٖنۍ، بہٕ گژھٕ امہِ سعادت نِش محروٗم۔ توے چھُس نہٕ پانس خٲطرٕ سوٲرۍ انان، کیازِ امہِ سعادت نِش گوٚژھ نہٕ بہٕ محروٗم گژھُن، زکوٰۃ دِنٕچ سعادت۔ توے فرموو نا رسول اللہ صلی اللہ علیہ وسلم، ید العلیا خیر من ید السفلی۔ پیٚٹھِم اتھٕ چھُ بہتر کمہِ کھۄتہٕ؟ یتھ پیغمبر ونہِ بہتر، سُہ کوتاہ بہتر آسہِ؟ ونوکھ جہنمُک نار آسہِ، جہنم کِس نارس اندر، یوم یحمی علیہا فی نار جہنم فتکوی بہا جباہہم و جنوبہم و ظہورہم۔ دپان ییٚلہِ یہِ تژراونہٕ یی، یہِ سۄن تہٕ چٲنۍ، امہِ پتہٕ یی أمۍ سُنٛد ڈیکھ داغنہٕ، أمۍ سٕنٛدۍ یِم لرکانہِ داغنہٕ اور أمۍ سٕنٛز پُشت داغنہٕ۔ یعنی یہِ یی تژرٲیِتھ لاگنہٕ یِمن جاین أمِس انسانس۔ اور سۭتۍ کیٛاہ یی وننہٕ؟ ھذا ما کنزتم لانفسکم، یہِ چھُ سُے سامان، یہِ چھُ سُے سۄن تہٕ چٲنۍ، یہِ چھُ سُے مال یُس ژٕ پننہِ خٲطرٕ کیٛاہ اوسُکھ کران؟ جمع اوسُکھ کران، یُس ژٕ سمیٹ سمیٹ کیٛاہ اوسُکھ تھاوان۔ فتکوی بہا جباہہم و جنوبہم و ظہورہم ھذا ما کنزتم لانفسکم فذوقوا، پس ژٕہِو از، ما کنتم تکنزون، یہِ کینٛژھا تُہۍ جمع ٲسِو، ژٕہِو از تمہِ مالُک مزٕ۔ یتھ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یہِ مال یی قیامتٕکۍ دۄہ أکِس سرفہٕ سٕنٛز شکلہِ منٛز، یُس کھوٚر سرف آسہِ، یِہوٚے ہسا آسہِ أمِس ٹۄپھ دِوان، یِہوٚے ہسا آسہِ أمِس وَلنہٕ یِوان گردِنۍ، یہِ آسہِ أمِس کھٮ۪وان۔ اور یہِ دَپہِ ہے، مےٚ کیٛاہ کوٚر؟ یہِ صرف وَنہِ أمِس، دَپٮ۪س، بہٕ چھُسے ژےٚ مال پَنُن۔ یُس مال ژٕ دُنیاہَس منٛز جمع اوسُتھ کوٚرمُت، بہٕ چھُس سُے مال۔ بہٕ چھُس چانٮ۪ن نظرن منٛز صرف، مگر بہٕ چھُس سُہ سۄن تہٕ چٲنۍ تہٕ سُہ تِم زیورات، سُہ مال یُس ژٕ دُنیاہس اندر کیٛاہ اوسُکھ جمع اوسُکھ کران۔ بیان کوٚر بیٚیِس رِوایتس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یِم دُنیاہس اندر اوٗنٹ رٔچھ، یِم دُنیاہس اندر یہِ حظ یہِ گٲو رچھِ، یِم دُنیاہس اندر ژھاوجہِ رچھِ، جب رُچھُن، زکوٰۃ دِژٕن نہٕ یِمن، یہِ تھوون جمع کٔرِتھ، قیامتُک محشرُک مٲدان آسہِ 50,000 ؤرین برابر۔ اکھ دۄہ ییٚتہِ عٲرقس منٛز غرق آسن لُکھ، ییٚتہِ بے حال نفسی نفسی ہُنٛد عالم آسہِ۔ یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ ییٚمہِ دۄہ مول ژلہِ گوٚبرس نِش، ییٚمہِ دۄہ موج ژلہِ کورِ نِش، ییٚمہِ دۄہ بٲژ زٕ ژلن اکھ أکِس نِش، پرٛٮ۪تھ أکِس آسہِ پنٕنۍ پنٕنۍ فِکر۔ فرمووُکھ، اتھ 50,000 ؤرِیس برابر أکِس دۄہس، دپان، محشر کِس مٲدانس اندر یِن یِم لیٹاونہٕ اور یِم جانور یِن یلہٕ تراونہٕ، یِم روزن یِمن 50,000 ؤرین برابر۔ 50,000 ؤرین برابر کیٛاہ کرن؟ اَتھ گوٚو نا اکہِ لٹہِ کرن لتہٕ مٔنٛڈ تہٕ نیرن، فرموو نبی رحمت صلی اللہ علیہ وسلم، یِم یِن بیٚیہِ واپس دورراونہٕ، پتہٕ یِن بیٚیہِ واپس۔ یہِ سلسلہٕ روزِ کۭتِس ٹایمس؟ 50,000 ؤرین برابر۔ ژےٚ چھُے اللہ تعالیٰ مال دِوان، امہِ پتہٕ چھُے دپان، امہِ منٛز چھُے 2.5% دیُن، سورُے چھُے نہٕ دیُن۔ اگر دُنیاہُک کانٛہہ انسان چھُ کٲنٛسہِ دِوان، دپان چھُ، ہے، ژےٚ چھُے 50% دیُن واپس، 50% گٔے ژےٚ، یہِ کوٗتاہ خۄش چھُ گژھان۔ رۄب چھُ دپان، بہٕ دِمے ژےٚ مال، مگر امہِ منٛز چھُ 2.5% کیٛاہ دیُن؟ حتیٰ کہِ اوٗنٹ رچھن وٲلِس آو وننہٕ، پانٛژن اوٗنٹن تام چھُے نہٕ کٕہٕنۍ زکوٰۃ۔ ییٚلہِ پانٛژھ اوٗنٹ گژھنَے جمع، پتہٕ چھِ اکھ ژھاوٕج دِنۍ۔ 10 اوٗنٹن چھِ پتہٕ زٕ ژھاوجہِ دِنۍ اور 15 چھِ ترٛےٚ ژھاوجہِ دِنۍ۔ ییٚلہِ 25 اوٗنٹ گژھنَے، پتہٕ چھُ پانٛژٕ وُہُر اوٗنٹ بچہِ دیُن۔ یہِ کۭژاہ آسٲنی ٲس أمِس۔ اور یِہوٚے چیٖز آو وننہٕ گٲو رچھن وٲلِس، ہے، 30 گٲو کم چھُے نہٕ ژےٚ کٕہٕنۍ زکوٰۃ، یوٚتام نہٕ ژےٚ 30 واتنَے۔ 30 ہیوٚر ہیوٚر چھُے ژےٚ زکوٰۃ۔ اور یِہوٚے چیٖز آو وننہٕ پتہٕ ژھاوجہِ رچھن وٲلِس، جب رچھن وٲلِس۔ تٔمِس آو وننہٕ، ہے، کم قلیلس نہ چھُے نہٕ ژےٚ زکوٰۃ کِہیٖنۍ۔ اور یُس یہِ مال و متاع تھاون وول سۄن، دوٚپُن، 7.5 تولہٕ سۄن اگر چھُے، تیٚلہِ چھُے زکوٰۃ، امہِ بۄن چھُے نہٕ۔ 52.5 تولہٕ چٲنٛدۍ۔ وۄنۍ اگر سۄن چھُ نصاب کم، یورٕ چھُ چٲنٛدۍ تہِ، حساب یی لگاونہٕ کمیُک؟ چاندِ ہُنٛد۔ اور یُس نقد کرنسی چھُ کٲنٛسہِ نِش، أمِس یی برابر یہِ چاندِ ہُنٛد قۭمتھ مارکیٹس اندر آسہِ، تمہِ مُطابق چھِ أمِس کیٛاہ دِنۍ؟ زکوٰۃ دِنۍ۔ اور 52.5 تولہٕ چٲنٛدۍ، یعنی اگر کٲنٛسہِ رۄپیس 2 لچھ چھُ، حتیٰ کہ کینٛہہ علماء چھِ لیکھان 1.5 لچھ ہیوٚر ہیوٚر یَس چھُ، اس پر زکوٰۃ واجب ہے، وہ صاحب نصاب میں ہے۔ یہِ چھُ دَپان، ہے نہ حظ، یُس کرور پتی آسہِ، یِہوٚے چھُ صاحب نصاب، بہٕ چھُس نہٕ شاید صاحب نصاب۔ یہِ چھُ صاحب نصابن اندر۔ اور زکوٰۃ یتھ رٮ۪تس اندر، حتیٰ کہ ماہ رمضان چھُنہٕ زکوٰتُک رٮ۪تھ، یہِ چھُ اَسہِ وۄنۍ ضمناً یتھ رٮ۪تس منٛز پٮ۪وان پرُن، چونکہ ماہ رمضان چھُ انفاقُک رٮ۪تھ، خرچاونُک رٮ۪تھ، زیادٕ زیادٕ سخاوت کرنُک رٮ۪تھ۔ زکوٰتس چھُنہٕ رمضانس سۭتۍ کانٛہہ تعلق۔ زکوٰتس چھُ ؤری گژھُن شرط۔ سُہ ؤری اگر ژٕ شوالس اندر گژھی، ژےٚ چھی زکوٰۃ۔ اگر ذی قعدس اندر، ذی الحجس اندر، محرمس اندر، صفرس اندر یا رجب شعبانس اندر، یتھ رٮ۪تس منٛز، حتیٰ کہ علماء تفسیر چھُ بیان کران، اگر زکوٰۃ شانِ نزول کہِ اعتبار نِمو، زکوٰتٕکۍ یِم تہِ احکام نٲزِل چھِ گٔمٕتۍ، تتھ چھِ زیادٕ میلان ماہ رجب۔ تیٚلہِ گژھِ اَسہِ زکوٰۃ دِنۍ کر؟ رجبس اندر۔ مگر أسۍ کر چھِ دِوان؟ رمضانس منٛز۔ وۄنۍ اگر کٲنٛسہِ رمضان ٹُو رمضان چھُ پننہِ حساب ٹائم بنوومُت، ٹھیک، وہ دے سکتا ہے، مگر سُہ ما بنٲیِن پننہِ خٲطرٕ؟ نہ سا، اگر تٔمِس شعبانس منٛز ؤری گژھِ، دَپہِ نہ، وۄنۍ دِمہٕ بہٕ کر؟ رمضانس منٛز۔ زندگی پٮ۪ٹھ چھا بروسہٕ؟ یہِ کتہِ آو وٕچھِتھ؟ گوٚو زکوٰۃ ییٚلہِ اللہ تعالیٰ ہن أمِس یہِ وٲجِب کٔر، ییٚلہِ اللہ تعالیٰ ہن أمِس یہِ ضروٗری کٔر یہِ زکوٰۃ دِنۍ، اور امہِ پتہٕ چھُ یہِ دپان، ہے نہ حظ، ٹال مٹول کران۔ حتیٰ کہ یتھ معاشرس اندر چھُ تِم تہِ لُکھ، اسلاف ٲسۍ دپان، اگر بہٕ کانٛہہ چیٖز انہٕ، سوٲرۍ انہٕ، بہٕ ما گژھٕ امہِ سعادت نِش کیٛاہ؟ محروم۔ اور أسۍ چھِ کیٛاہ کران؟ اَسہِ چھُ کُنہِ نہٕ کُنہِ طریٖقہٕ کانٛہہ چیٖز ژھانٛڈان۔ حتیٰ کہِ مےٚ ووٚن اَکہِ شخصن، دوٚپُن، بٲژ زٕ چھُ، یِمن چھُ اللہ تعالیٰ ہن سوٗزمُت۔ دپان، أمِس خاندارنہِ چھُ مثال رۄپیہِ لچھ واتان زکوٰۃ۔ دپان، یُتھُے ؤریَس چھُ آسان رٮ۪تھ پَر ؤری گژھنس، دپان، یہِ چھُ کران ٹرانسفر کوکُن؟ خاندار سٕنٛدِس اکاونٹس منٛز۔ دوٚپُس، ہے، مےٚ گوٚوُے نہٕ ؤری، مےٚ کتہِ گوٚو؟ دپان، ییٚلہِ ہُمِس یِوان ؤری گژھُن، سُہ کران کوکُن؟ واپس۔ تُہۍ چھِو اللہ تعالیٰ ہس تاران گری، اللہ تعالیٰ ہس سۭتۍ دھوکہٕ۔ ییٚمۍ رب العالمینن مال دیُت، توے چھُنا اللہ تعالیٰ کران بیان، فَأَمَّا الْإِنسَانُ إِذَا مَا ابْتَلَاهُ رَبُّهُ فَأَكْرَمَهُ وَنَعَمَهُ فَيَقُولُ رَبِّي أَكْرَمَنِ۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ مال چھُ دِوان، دولت چھُ دِوان، جاہ و حشمت چھُ دِوان، یہِ چھُ آسان وتہِ وتہِ ونان، ہے، مےٚ چھُ خداے رٲضۍ، وٕچھ مےٚ کیٛاہ سوٗزُن، پرٛٮ۪تھ کانٛہہ نعمت چھِ مےٚ۔ فَأَمَّا الْإِنسَانُ إِذَا مَا ابْتَلَاهُ فَقَدَرَ عَلَيْهِ رِزْقَهُ فَيَقُولُ رَبِّي أَكْرَمَنِ۔ اور امہِ پتہٕ ییٚلہِ فَقَدَرَ عَلَيْهِ رِزْقَهُ فَيَقُولُ رَبِّي أَهَانَنِ، امہِ پتہٕ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ لاکم ٹایٹ کران، رب چھُ یہِ چھینان أمِس وارٕ وارٕ۔ فَيَقُولُ رَبِّي أَهَانَنِ، امہِ پتہٕ چھُ نٮ۪بر کِنۍ ونان، خدایَن کوٚرُس بہٕ ذلیل، خدایَن کوٚرُس بہٕ رُسوا، توبہ نعوذ باللہ۔ یا چھُ ونان، ہے، خداے چھُنہٕ میون بوزان، یا چھُ دپان، مےٚ چھُ خداے وۄنۍ ناراض۔ یوٚتام وۄنۍ مال اوس، توٚتام کیٛاہ اوس ونان؟ أَكْرَمَنِ۔ وۄنۍ یہِ مال نیونس واپس، وۄنۍ کیٛاہ چھُ ونان؟ أَهَانَنِ۔ اللہ تعالیٰ چھُ دپان، یہ بات نہیں ہے۔ كَلَّا، ہرگز نہٕ۔ قَدَرَ عَلَيْهِ رِزْقَهُ فَيَقُولُ رَبِّي أَهَانَنِ۔ كَلَّا بَلْ لَا تُكْرِمُونَ الْيَتِيمَ وَلَا تَحَاضُّونَ عَلَىٰ طَعَامِ الْمِسْكِينِ وَتَأْكُلُونَ التُّرَاثَ أَكْلًا لَمًّا وَتُحِبُّونَ الْمَالَ حُبًّا جَمًّا۔ دَپان چھُ، ہے، یہِ چھُنہٕ کَتھٕے۔ ژٕ ٲسی نا یتیٖم نظرِ گژھان، ژٕ ٲسی نا مسکیٖن نظرِ گژھان، ژٕ ٲسی نا محتاج نظرِ گژھان۔ یہِ مال دِژے مےٚ یِہنٛدی خٲطرٕ، مگر یِمن کوٚرُتھ نہٕ ژٕ مدد، یِہُنٛد خیال تھووُتھ نہٕ کینٛہہ، وۄنۍ چھوٗن مےٚ یہِ واپس۔ اللہ مال دے کر بھی آزماتا ہے اور اللہ مال لے کر بھی آزماتا ہے۔ یہِ چھُ اللہ تعالیٰ سُنٛد قدرت۔ رب العالمین ہیٚکہِ کٲنٛسہِ مالہٕ سۭتۍ تہِ آزمٲیِتھ، اللہ تعالیٰ ہیٚکہِ کٲنٛسہِ غربت سۭتۍ تہِ آزمٲیِتھ۔ یہ رب کی حکمت ہے۔ مگر یس اللہ تعالیٰ ہن مال عطا کوٚر، یہِ کیٛاہ گوٚژھ کرُن؟ یہِ گوٚژھ امہِ منٛز زکوٰۃ، حتیٰ کہِ زکوٰۃ، وۄنۍ چھُ یہِ دپان، ہے نہ حظ مولوی صٲب، اگر مےٚ 9 رۄپیہِ چھُ واتان، بہٕ ہٮ۪کا 10 رۄپیہِ دِتھ؟ سوال چھِنہ یِمے آسان یتھ ماہِ رمضانس منٛز۔ دپ ژےٚ چھُے اسلام ونان، یہِ چھُ انفاقُک رٮ۪تھ۔ اگر ژےٚ 1000 رۄپیہِ چھُے زکوٰۃ واتان، ژٕ کر کوٗشش 1500 دِنٕچ۔ کیازِ ژٕ چھُکھ تٔمِس دِوان یُس خزانن ہُنٛد مٲلِک چھُ۔ یہِ چھُنہٕ دُنیہکِس کٲنٛسہِ انسانس، وہ تجھے لوٹائے گا اس کی ہزار گن کر کے۔ أمِس چھُنہٕ ذہنسٕے اندر بہٕ کتھ چھُس دِوان۔ یہِ چھُ دپان، ہے، رۄپے گٔژھ نہٕ علاوٕ گژھٕنۍ۔ نہ، اسلام چھُ دپان انفاق فی سبیل اللہ۔ اور یتھ رٮ۪تس اندر ٲسۍ رسول اللہ صلی اللہ علیہ وسلم پنُن دستہِ مبارک امہِ آیہِ یَلہٕ تھاوان، امام بخاری دپان، زن اوس ہوا پکان۔ یِتھ پٲٹھۍ نہٕ ہوا چھُ رُکان، یِتھے پٲٹھۍ ٲس نہٕ سخاوت رُکان پیغمبر کریم صلی اللہ علیہ وسلم کِہیٖنۍ۔ امہِ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، یتھ رٮ۪تس اندر، ماہِ رمضانس اندر زکاتٕچ یُس اہمیت قرآن مجیدن بیان کٔر تہٕ حضرت رسول اکرمن بیان کٔر، سۄ اہمیت یُس مےٚ ابتداہس اندر عرض کوٚر، خذ من اموالہم صدقۃ، یا رسول، یِمن نِش کر زکات۔ اسلام چھُ ونان، وٕچھِو، خلیفۃ المسلمین ابو بکر صدیق، حضرت فاروق اعظم، حضرت عثمان، حضرت علی، حضرت امیر معاویہ رضی اللہ عنہ دورس، حتیٰ کہ امیر معاویہ سٕنٛز حکومت چھُ پَے کۭتِس ٲس؟ حضرت فاروق اعظم رضی اللہ عنہ حکومت ٲس 22 لچھ مربع میلن پٮ۪ٹھ۔ مگر امیر معاویہ رضی اللہ عنہ ییٖتیٛاہ فتوحات کٔر، تٔمۍ سٕنٛز حکومت ٲس 64,65,000 مربع میلن پٮ۪ٹھ۔ 64,65,000، نصف دنیا سے زیادہ پر امیر معاویہ کی حکومت تھی۔ مگر زکاتُک یُس سسٹم اوس، اسلامن کیازِ ووٚن خذ من اموالہم؟ اسلامی سسٹمس اندر یی کٲنٛسہِ شخص سُنٛد مال سورُے وٕچھنہٕ، امہِ پتہٕ یی وٕچھنہٕ أمِس کۭژاہ چھِ زکات کھسان، أمِس کۭژاہ چھِ زکات وٲجِب، اور امہِ پتہٕ یی وننہٕ، یارا، ژےٚ چھُے ییٖژاہ زکات، ژےٚ چھُے لچھ رۄپیہِ، 2 لچھ رۄپیہِ زکات کھسان، یہِ کر حوالہٕ۔ اور اگر یہِ اتٮ۪تھ ونہِ، ہے، بہٕ حظ ہٮ۪کہٕ وٕنکیٚنس لچھٕے دِتھ، بہٕ ہٮ۪کہٕ وٕنکیٚنس، اسلام اس سے زکات نہیں لے گا۔ اسلام کرِ نہٕ أمِس نِش زکات وصوٗل، اس کو اپنے حال پر چھوڑ دے گا۔ یی لیکھنہٕ منکرین زکاتن اندر، یہِ ہسا چھُ زکاتُک کیٛاہ؟ منکر، أمۍ ہسا کوٚر انکار زکاتس۔ مگر وٕنکیٚنس یتھ ماحولس اندر ژٕ پلان چھُکھ، اگر کٲنٛسہِ خۄجس ژٕ ووٚنُتھ، اگر تٔمۍ ساسے رۄپیہِ دیُت، ژٕ دپکھ، ہے، ژٕ کوتاہ زکات؟ ژٕ دپکھ، ژٕ کُس چیٚٹھۍ ولیُک؟ ژٕ کُس گوٚکھ پرٛژھن وول؟ یہ فرق ہے۔ اسلام چھُ دپان، خذ، رۄپے ترٲوزِ نہٕ اورٕ۔ اگر 1001 روپیہ آتا ہے، اگر أمۍ ساسے دیُت، بٕتھِس لگاوُس۔ اسلام چھُنہٕ یوٗتاہ محتاج یُس چانہِ زکوٰۃ سۭتۍ۔ آز چھُ مولوی صٲب دپان، اگر نہٕ أسۍ زکوٰۃ رٹو، أسۍ کتھ پٮ۪ٹھ پکو؟ ژےٚ تھوٚوتھن یہِ دیٖن محدوٗد کتھ؟ زکوٰتس۔ ژےٚ دوٚپُتھ زکوٰۃ پکہِ تہٕ دیٖن پکہِ۔ نہ، زکوٰۃ کیٛاہ چھُ؟ یہِ چھُ مل۔ زکوٰۃ کیٛاہ چھُ؟ یہِ چھُ مل۔ اور یُس دیٖنس لگہِ، یہِ کیٛاہ گوٚژھ آسُن؟ ابو بکر صدیق آو سورُے گرِ ہٮ۪تھ، فاروق اعظم آو نٮ۪صٕف ہٮ۪تھ، عثمان غنی آو 900 اوٗنٹ ہٮ۪تھ۔ ژٕ چھُکھ لُکن ترجیح دِوان، نہ تُہۍ دِیِو زکوٰۃ یِژھ، باقی گوٚو تۄہہِ پانس۔ زکوٰۃ یُس اسلامن سسٹم بنوو اتھ زکوٰتس متعلق، تاکہ یِم غربا چھِ، یِم فقرا چھِ، مساکین چھِ، تِم گژھن نہٕ دۄہ کھۄتہٕ دۄہ پس۔ اسلام چھُ دپان، مغربیتُک تصور چھُ، یُس امیر سُہ گژھِ دۄہ کھۄتہٕ دۄہ امیر، یُس غریب سُہ لارِ دۄہ کھۄتہٕ دۄہ۔ مگر اسلام چھُ دپان، نہ، یُس یہِ امیر چھُ، یہِ روزِ زکوٰۃ کڑان، تاکہ یہِ مسکین تہِ واتہِ اکہِ دۄہ أمۍ سٕنٛدِس کمالس، یہِ تہِ واتہِ أمۍ سٕنٛز لیولہِ، یہِ تہِ واتہِ أمِس برابر، تاکہ یہِ گوٚژھ نہٕ روزُن محتاج۔ توے ؤنِو اسلامن، کیٛاہ تعدادس منٛز دِیِو زکوٰۃ، کانٛہہ نفر گوٚژھ کھڑا ہٮ۪کُن گٔژھِتھ، یہِ گوٚژھ پتہٕ اورٕ زکوٰۃ دِنہٕ وول۔ مگر اسہِ بنوو تیُتھ ماحول ییٚتہِ کہ یُس اکہِ ؤری چھُ زکوٰۃ رٹان، سُہ چھُ نَیہِ ؤری دپان، میون حض تھٲیزِ خیالٕے، میون حض تھٲیزِ۔ اور تٔمۍ چھُ آسان ذہن بنوومُت وۄمبرِ پٮ۪ٹھ، مےٚ چھُ خٲلی رٹنُے یوت، مےٚ چھُنہٕ دیُن۔ ییٚلہِ زن اسلام انسانس اگر نیت آسہِ، یہِ پننہِ جایہِ، رۄبا مےٚ تہِ بناو زکوٰۃ دِنہٕ والیو منٛز، رۄبس گژھِ منٛگُن، رۄبا مےٚ تہِ بناو زکوٰۃ دِنہٕ والیو منٛز، خرچاون والیو منٛز۔ کیازِ پیٚٹھِم اتھ چھُ بٔنمہِ اتھ کھۄتہٕ کیٛاہ بہتر؟ زکوٰۃ دِنہٕ یِم، یعنی زکوٰۃ مال چھُ، خٲلی مال آسُن چھا زکوٰۃ وٲجِب کران؟ نہ، دپان امیُک گۄڈنیُک شرط چھُ، یہِ گوٚژھ مُسلمان آسُن۔ کٲفرس ٲسۍتن کلہٕ پیٚٹھۍ مال، تٔمِس کھسیا زکوٰۃ؟ یہِ کھسہِ ایمان وٲلِس، یہِ کھسہِ مُسلمانس، کٲفرس چھُنہٕ زکوٰۃ۔ یہِ ہیٚکہِ دعویٰ کٔرِتھ، یہِ چھُ مےٚ پنُن مال، مگر مُسلمانس چھُ یہِ تصور میلان، یہِ چھُے نہٕ ژےٚ پنُن، یہِ چھُے اللہ تعالیٰ دِنہٕ وول، ژےٚ چھُے امہِ منٛز 2.5% رب العالمینس تٔمۍ سٕنٛز وتہِ منٛز خرٕچ کرٕنۍ۔ اور زکوٰۃ دِنہٕ خٲطرٕ گۄڈنیُک شرط، یہِ گوٚژھ مُسلمان آسُن۔ صاحب نصاب یُس آسہِ، یہِ گوٚژھ آسُن مُسلمان، یہِ گوٚژھ کلمہٕ گو آسُن، یہِ گوٚژھ توحید و رسالت مانن وول آسُن۔ اور امہِ پتہٕ اگر مال چھُ، مگر یہِ چھُ نابالغ مال چھُ، أسۍ چھِنہ دپان، ہے یتیٖم، یتیٖم کیازِ تھوٚو نہٕ اللہ تعالیٰ زکوٰۃ کِس لسٹس منٛز؟ یِم زکوٰتٕکۍ ٲٹھ مد اللہ تعالیٰ ہن بیان کٔرۍ، تتھ منٛز تھوٚو نہٕ یتیٖم، چونکہ یتیٖم آسُن چھُنہٕ غریٖبی۔ یتیٖم ہیٚکہِ نا خۄجہِ تہِ ٲسِتھ، یتیٖم ہیٚکہِ مالدار تہِ ٲسِتھ، یتیٖم ہیٚکہِ مسکیٖن تہِ ٲسِتھ، یتیٖم ہیٚکہِ فقیٖر تہِ ٲسِتھ۔ لفظِ یتیٖم، خٲلی یتیٖم، یہِ چھُنہٕ محتاجگی کِہیٖنۍ۔ کیٛازِ یتیٖم ہیٚکہِ، کٲنٛسہِ چھُ کرور پتی مول، یہِ گُزریو، یہِ چھُ پتھ کُن کیٛاہ؟ وۄنۍ چھُ أمِس نابالغ، یَس یہِ مال چھُ، یہِ کرِ، یہِ دِیہِ زکوٰۃ۔ کیٛاہ أمِس چھا زکوٰۃ؟ یا مجنوٗن چھُ، أمِس چھُ مال مگر دِمٲغی توازن چھُنہٕ أمِس ٹھیٖک، اتھ مالس کھسیا زکوٰۃ؟ زٕ طبقہٕ چھِ علماہن ہٕنٛدۍ۔ اکھ طبقہٕ چھُ کران بیان، دپان زکوٰۃ دِنۍ چھِ عبادت، عبادتس منٛز گژھِ نیت آسٕنۍ، عبادتس منٛز گژھِ آسٕنۍ۔ مجنوٗن کیٛاہ نیت کرِ؟ لۄکُٹ شُر کیٛاہ نیت کرِ؟ اور دوٚیِم چیٖز، یہِ ہسا چھُنہٕ مُکلفٕے ییٚمہِ چیٖزُک، یہِ دِیہِ کیٛاہ؟ یہِ دِیہِ زکوٰۃ، یہِ چھُنہٕ اَمہِ چیٖزُک مُکلف کِہیٖنۍ، یہِ ہسا چھُ اَمہِ نِش بٔری۔ اور ترٛیٚیِم، یہِ مال اگر زکوٰۃ تُلو تُلو، یہِ مال ہسا گژھِ ختم اَکہِ دۄہ، یہِ مال گژھِ ختم، کیٛازِ ہُہ چھُنہٕ اورٕ کماوان۔ بظٲہِر چھِ یِم ترٛیٚشوَے دٔلیٖل زبردست مضبوٗط، بظٲہِر عقلی اعتبار اگر سونٛچو۔ نہ حض، یِم چھِ مجنوٗن، یِم ہٮ۪کن نہٕ نیت کٔرِتھ۔ نہ حض، یِم چھِنہٕ مُکلف کِہیٖنۍ۔ نہ حض، یہِ مال ہیٚکہِ ختم گٔژھِتھ، بظٲہِر چھِ یِم دٔلیٖل۔ مگر بیٛاکھ جماعت چھُ علماہن ہٕنٛز، تِم چھِ دَپان، نہ، آز تامَتھ گوٚو نہٕ کٲنٛسہِ مال ختم زکوٰۃ دِنہٕ سۭتۍ۔ اور دوٚیِم، مجنوٗن چھُ، مگر صاحبِ نصاب چھُ، أمِس چھِ زکوٰۃ دِنۍ۔ یا لۄکُٹ بچہٕ چھُ صاحبِ نصاب، اَتھ مالَس چھُ زکوٰۃ تُلٕنۍ۔ اور اَتھ پٔتۍ کِنۍ یُس یہِ موقف اختیار کوٚر یِمو علماو، اَتھ پٔتۍ کِنۍ چھِ صحابہ، حضرت عمر، حضرت علی، حضرت عائشہ رضی اللہ تعالیٰ عنہا، اور صحابن ہُنٛد چھُنہٕ اَتھ پٮ۪ٹھ اختلاف تہٕ اس لیے چھُ زکوٰۃ چھُ اَتھ مالَس شرط چھُ مُسلمان آسُن۔ سُہ پتہٕ مجنوٗن آسیا، سُہ لۄکُٹ بچہٕ آسیا، أمِس چھِ یہِ زکوٰۃ ادا کرٕنۍ، یُس اللہ تعالیٰ ہن أمِس وٲجِب چھُ کٔرمٕژ۔ خذ من اموالہم صدقۃ۔ یا رسول اللہ، کر حض وصوٗل یِمن نِش یہِ زکوٰۃ، حٲصِل کر حض یہِ زکوٰۃ یِمن نِش۔ اَمہِ پتہٕ چھُ رب العالمین کران بیان، یعنی زکوٰۃ دِنہٕ والٮ۪ن ہٕنٛز وعید۔ یِم نہٕ زکوٰۃ ادا کرن، یِمن یی یِہوٚے وبالِ جان، جہنمُک ذٔریعہٕ بنہِ یِمن یِہوٚے مال۔ امی سۭتۍ یی یِہُنٛد جسم داغنہٕ قیامت کہِ دۄہ۔ یِہوٚے مال روزِ یِمن قیامت کہِ دۄہ۔ توے چھُنہ اللہ تعالیٰ کران بیان، یا رسول اللہ، یِمن وَن حض، تۄہہِ گژھِو نہٕ مال تہٕ اولاد ہلاک کرُن۔ سۄ ہلاکت کیٛاہ گٔے؟ مال تہٕ اولادُک محبت تیوٗت سوار گژھُن کہِ اسلام کیٛاہ گژھِ؟ مٔشِتھ۔ توحید گژھِ مٔشِتھ، دیٖن گژھِ مٔشِتھ۔ اور امہِ ساتہٕ چھُ شیطان أمِس دپان، ہے، یہِ مال گژھِ ختم، مہ دِ زکوٰۃ۔ یا کینٛہو حضراتو چھُ ہیوٚچھمُت، ہے، اگر کینٛژھا تھوڑا بہت چھُ تِم تُلان، تٔمِس دپان، ہے، زکوٰۃ آیہِ۔ ییٚلہِ زن مومنس گژھِ خوف آسُن، یُس مےٚ مال چھُ اللہ تعالیٰ ہن دیُتمُت، بہٕ وٕچھٕ ہا اتھ مالس مےٚ کوٗتاہ زکوٰۃ چھُ، اور امہِ پتہٕ کرٕ ہا کوٗشش امہِ کھۄتہٕ ایکسٹرا دِنس، امہِ کھۄتہٕ زیادٕ دِنس، کیٛازِ یہِ چھُ سودا کران کتھ سۭتۍ؟ اللہ تعالیٰ چھُ دپان، خرچٲیِو میانہِ وتہِ منٛز تمہِ برونٛٹھ کہِ ییٚمہِ دۄہ لا بیع فیہ ولا خلۃ ولا شفاعۃ، ییٚمہِ دۄہ نہٕ کانٛہہ تجارت آسہِ، ییٚمہِ دۄہ نہٕ کانٛہہ مۄکلاوَن وول آسہِ، ییٚمہِ دۄہ نہٕ کانٛہہ سفٲرشا چلہِ، ییٚمہِ دۄہ نہٕ یہِ مال بکار یِیو، امہِ برونٛٹھ کہِ خرچٲیِو کٕہٕنٛدِ وتہِ منٛز۔ اور مومنس چھِ آسان پتہ، بہٕ چھُس خرچاونہٕ وِزِ سودا کران کتھ سۭتۍ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ سۭتۍ۔ امہِ پتہٕ چھُ رب العالمین کران بیان، دیُن کس چھُ۔ یہِ زکوٰۃ کٕمن لُکن چھِ حوالہٕ کرٕنۍ، اَمِکۍ مستحق کٕم چھِ؟ گۄڈٕنیُک شرط گژھِ یاد تھاوُن، یُس زکوٰۃ دِوان چھُ، یس یہِ زکوٰۃ دی، مستحق یُس زکوٰتُک آسہِ، سُہ کیٛاہ چھُ بناوُن؟ مٲلِک۔ سُہ چھُ اَمیُک مٲلِک بناوُن۔ اور ملکیت ییٚلہِ تٔمۍ سٕنٛز یی، تیٚلہِ وَسہِ زکوٰۃ نکھ۔ توے چھُ کران علماء کرام بیان، دپان زکوٰۃ دِنہٕ وِزِ وٕچھ ژٕ گۄڈٕ، یہِ چھا مٲلِک بنان۔ مثال، کُنہِ دارالعلومس دِ زکوٰۃ، اگر اتہِ یِمن پونٛسن بلڈنگ بنایہِ، ٹھیٖک، یہِ چھُ بچن ہٕنٛدِ خٲطرٕ بناوان بلڈنگ، یِم اتہِ بچہِ پرن، تعلیٖم حٲصِل کرن، مگر کیٛاہ تِم مساکیٖن تہٕ فقراء بچہِ بنییا امہِ بلڈنگ ہٕنٛدۍ مٲلِک؟ مٲلِک بنے نہٕ کِہیٖنۍ۔ اتہِ آو زٔمیٖن ہٮ۪نہٕ، تِم بنییا تِمِکۍ مٲلِک؟ نہ۔ اتہِ آو تنخواہ دِنہٕ ٹیٖچرن، اُستادن، تِم بنییا اَمِکۍ مٲلِک؟ اتہِ آیہِ ادارٕ خٲطرٕ گٲڑۍ اننہٕ، تِم بنییا اَمِکۍ مٲلِک؟ نہ۔ دپان دۄن شرطن منٛز چھُ مٲلِک بنان۔ اکھ، اگر تتھ ادارس اندر مستحق بچہِ چھُ پران، فقراء تہٕ مساکیٖن، تِہنٛدِ طعامُک انتظام یی تتہِ تِمن پونٛسن، زکٲژ پونٛسن کرنہٕ، تِم چھِ کھٮ۪وان، تِم چھِ تَمِکۍ مٲلِک بنان۔ یُس تِمو کھیوٚو، کیٛاہ بنے تِم تَمِکۍ؟ یا یی تِہنٛدِ خٲطرٕ لباس اننہٕ، پلو پوشاک اننہٕ، تِم لاگن سُہ، تِم بنے کیٛاہ؟ مٲلِک۔ دپان یِمنٕے دۄن صوٗرتن منٛز لگہِ مدرسن، یہِ حض مدارسن یا یِمن کالجن، یونیورسٹین، یِمن ہسا لگہِ، یِمن دۄن شرطن منٛز لگہِ زکوٰۃ، ورنہ وہاں کی بلڈنگیں بنانے کے لیے، گاڑیاں خریدنے کے لیے زکوٰۃ دینا قطعاً درست نہیں۔ اور وٕنکیٚنس یِم حالات، اَسہِ تہِ چھُ اکھ مدرس، مگر أسۍ چھِ دپان پنُن پاک پونٛسہٕ، اور اللہ تعالیٰ کٔرِن حفاظت تِمن نوجوانن یِم پنُن پنُن پونٛسہٕ، حتیٰ کہِ مےٚ ووٚن أکِس صاحبس، سُہ آو مےٚ 15,000 رۄپیہِ ہٮ۪تھ، دوٚپُن، یہِ حض چھُ زکوٰۃ مدرس خٲطرٕ۔ مےٚ دوٚپُس، بہٕ چھُس نہٕ پننِس مدرسس زکوٰۃ رٹان کِہیٖنۍ۔ اور امہِ پتہٕ گٔے زٕ دۄہ، یہِ شخص آو 30,000 رۄپیہِ ہٮ۪تھ۔ مےٚ دوٚپُس، یہِ کیُتھ؟ دوٚپُن، یہِ حض چھُسے بہٕ پنُن پونٛسہٕ دِوان مدرسس۔ یہ زکوٰۃ نہیں ہے۔ لوگ دینے کے لیے تیار ہیں، مگر ان سے کہو کون سا پیسہ کہاں خرچ ہے۔ جواب چھُ دیُن اللہ تعالیٰ ہس برونٛٹھ کِنۍ۔ تھپہٕ مہ دِیِو کِہیٖنۍ، تھپن مہ زٲگِو کِہیٖنۍ۔ ہمارا جرم یہی ہے کہ ہم اس اللہ کی کتاب کو کھول کھول کے بیان کرتے ہیں۔ سون جرم چھُ یِہوٚے۔ ہم مسئلہ صاف کہتے ہیں، چونکہ أسۍ چھِنہٕ ممبر و محراب تجارت بنٲومٕژ۔ چاہے بات کسی کو کڑوی لگے، میٹھی لگے، ہم اللہ کی بات اور پیغمبر کی بات کہیں گے۔ یُس زکاتس وٕنکیٚنس لوٗٹ مار گوٚو، زکاتس گوٚو ییٚتہِ لوٗٹ مار۔ یُس زکات وصوٗل کٔرِتھ سکارپیوس منٛز نژِ، بیٚکِس آسہِ نہٕ مسکیٖنس گرِ کھٮ۪نس کِہیٖنۍ، یہِ وٕژھا زکات نا؟ یہِ زکات چھُنہٕ اسلامن فرض کٔرمٕژ سکارپیو ہٮ۪نہٕ خٲطرٕ، آفس سجاونہٕ خٲطرٕ، ڈیکوریشن خٲطرٕ۔ یہ ان چیزوں کے لیے نہیں ہے۔ یہِ چھُنہٕ زکات امہِ خٲطرٕ کہِ مےٚ روز نٮ۪بر کِنۍ دروازس پٮ۪ٹھ چپرٲسۍ تہٕ بہٕ دِمہٕ تٔمِس امی زکٲژ منٛز تنخواہ، یورٕ نہ حض ترٲوزِ نہٕ صاحبس نِش سمکھنہٕ خٲطرٕ کٕہٕنۍ۔ یہ زکات اس کے لیے نہیں تھی۔ زکات کٕمن یی دِنہٕ؟ اللہ تعالیٰ کران بیان یتھ کتابِ مقدس اندر، سورہ توبہ آیت نمبر 60، رب کران بیان، انما الصدقات للفقراء، انما الصدقہ، انما چھُ حصر۔ اور حصر انما أنٛدرۍ کِنۍ چھُ مائی کافا۔ انما حصر یعنی صرف، زکوٰۃ لگہِ صرف یِمن ٲٹھن مدن منٛز۔ اگر یِمو ٲٹھو نٮ۪بر لگہِ ہے زکوٰۃ، تیٚلہِ یی ہے نہٕ انما گۄڈٕ۔ مفسرین چھِ کران بیان، انما چھُ حصرٕ خٲطرٕ، یعنی صرف لگہِ یِمنٕے زکوٰۃ۔ انما الصدقات للفقراء، یہِ زکوٰۃ ہسا چھُ حق فقراہن ہُنٛد۔ فقراء کم گٔے؟ یِمن نہٕ کِہیٖنۍ آسہِ۔ فقراء کم گٔے؟ یِم اَمِکۍ یہِ حظ یہِ ضروٗرت مند آسن، یا فقیٖرُک معنی چھُ زیادہ ضروٗرت مند۔ والمساکین، بیٚیہِ چھُ یہِ حق کُہُنٛد؟ مسکیٖنن ہُنٛد۔ یُس فقیٖر تہٕ مسکیٖن زٕ چیٖز، یہِ لفظِ فقیٖر یی اکیلا بیان کرنہٕ، تتھ سۭتۍ چھُ شٲمِل مسکیٖن، یعنی تتھ معنس منٛز چھُ پانے یِوان مسکیٖن تہِ۔ ییٚلہِ مسکیٖن یی الگ بیان کرنہٕ اور تتھ منٛز چھُ فقیٖر بذاتِ خود شٲمِل۔ یِتھ پٲٹھۍ مُسلمان، ییٚلہِ کٲنٛسہِ وَنو یہِ حظ چھُ مُسلمان، گوٚو یہِ چھُ مومِن، گوٚو یہِ چھُ، ییٚلہِ کٲنٛسہِ وَنو مومِن، گوٚو یہِ چھُ مُسلمان تہِ۔ مگر ییٚلہِ وَنو یہِ چھُ مُسلمان، یہِ چھُ مومِن، تیٚلہِ گژھِ معنی الگ الگ۔ تیٚلہِ گژھِ مُسلمانس الگ معنی، تیٚلہِ گژھِ مومِنس۔ یِتھے پٲٹھۍ ییٚلہِ فقیٖر لفظ یی، تتھ منٛز یی مسکیٖن تہِ۔ ییٚلہِ مسکیٖن لفظ یی، تتھ منٛز یی فقیٖر تہِ۔ مگر ییٚلہِ فقیٖر تہٕ مسکیٖن یی، تیٚلہِ چھُ معنی الگ الگ۔ تیٚلہِ گژھِ فقیٖرس معنی زیادہ حاجت مند، زیادہ ضروٗرت مند۔ کٔمۍ سٕنٛدِ کھۄتہٕ؟ مسکیٖن کھۄتہٕ۔ اور تیٚلہِ گژھِ مسکیٖنس معنی یس تھوڑا بہت کینٛہہ مال آسہِ۔ سورہ کہفس اندر چھُنا پران پرٛٮ۪تھ جمعہ، اللہ تعالیٰ کران بیان، ییٚمہِ ساتن موسیٰ علیہ الصلوۃ والسلام تہٕ خضر پکان پکان وٲتۍ، تِم کھٔتۍ نایہِ منٛز، تِم کھٔتۍ نایہِ منٛز۔ اور نایہِ منٛز کھٔسِتھ چھُ ژھٕنان یہِ نایہِ زوٚد کٔرِتھ۔ اور اَمہِ پتہٕ چھُ موسیٰ علیہ الصلوۃ والسلام اعتراض کران، اورٕ کیٛاہ چھُ خضر ونان واپس؟ دپان چھُس، یہِ ناو چھُ أکِس مسکیٖن سٕنٛز، یہِ ناو چھُ أکِس مسکیٖن۔ لفظ کوٚر قرآنِ مجیدن تتٮ۪تھ بیان۔ ناو تہِ چھُ أمِس، ناو چلٲیِتھ چھِ کماوان تہٕ مگر وننہٕ کیٛاہ آو؟ مسکیٖن۔ اَمہِ تل چھُ مفسرین کران بیان، ییٚلہِ قرآنن ووٚن ناو آسن وٲلِس مسکیٖن، گوٚو مسکیٖن ونو تٔمِس یس مال آسہِ مگر برابردی آسہِ نہٕ گژھان، کماوان آسہِ مگر ضروٗریات آسہِ نہٕ تٔمِس پوٗرٕ گژھان، محتاج آسہِ سُہ توتہِ آسان۔ مثال، کٲنٛسہِ چھُ رۄپیَس 10,000 رٮ۪تس خرچہٕ، یہِ چھُ 5,000 کماوان، 5,000 چھُ بِچور کیٛاہ؟ محتاج، أمِس ونو مسکیٖن۔ اور فقیٖر یس نہٕ کِہیٖنۍ آسہِ، اور مسکیٖنس فرمو نبی رحمت فرمووُکھ، مسکیٖن چھُنہٕ سُہ یُس اَکہِ لقمہٕ خٲطرٕ، دۄیو لقمہٕ خٲطرٕ گرٕ پتہٕ گرٕ آسہِ پھیران۔ اَکہِ درہم، دۄیو درہمو خٲطرٕ۔ فرمووُکھ، مسکیٖن چھُ سُہ یُس حاجت مند آسہِ، مگر تٔمِس آسہِ تیوٗت حیا، تیوٗت آسہِ تٔمِس سُہ پننہِ جایہِ اللہ تعالیٰ ہن دِژمٕژ بردبٲری، سُہ آسہِ نہٕ کٲنٛسہِ برونٛٹھ کِنۍ اَتھٕ ہٮ۪کان دٲرِتھ۔ لا یسألون الناس الحافا، سُہ آسہِ نہٕ چُمٹِتھ سوال کران، اگاے تہِ گژھان۔ کینٛہہ چھُنہ؟ آز چھِ تِمو تہِ لٲجمٕژ یہِ نا، ییٚتہِ سُہ سگنل لایٹ چھِ، تِم چھِ تِمے جایہِ رٹان۔ اور انسان چھُ دپان، لایٹ کر، یِم کر ترٛاوَن یہِ سگنل تہٕ بہٕ نیرٕ ہا وۄنۍ۔ یعنی تِم آیہِ چھِ، تِم کیٛاہ گژھان؟ فرمووُکھ، مسکیٖن چھُ آسان، سُہ چھُنہٕ منٛگان کِہیٖنۍ، سُہ چھُنہٕ اَتھٕ داران کِہیٖنۍ، مگر حاجت چھِ تٔمِس۔ گوٚو، یُس یہِ زکوٰۃ چھُ، انما الصدقات للفقراء، یہِ چھُ کیٛاہ؟ فقراہن ہُنٛد حق، یَس نہٕ کِہیٖنۍ آسہِ۔ اور اَمہِ خٲطرٕ کیٛاہ چھُ بہتریٖن چیٖز؟ ییٚلہِ معاذ ابن جبل رضی اللہ تعالیٰ عنہ یمنس کُن سوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ معاذ ابن جبل رضی اللہ تعالیٰ، عبداللہ ابن عباس کران بیان، دپان معاذ ابن جبل سوٗز یمنس کُن رسول اللہ۔ اور تتہِ کیٛاہ فرمووُکھ تِمن؟ فرمووُکھ تِمن دیٖزیو توحیٖدُک درس۔ توحیٖد ییٚلہِ قبوٗل کرن، پتہٕ ؤنۍزیوکھ رسالت۔ ییٚلہِ توحیٖد تہٕ رسالت ونن تِم، پتہٕ کیٛاہ کٔرۍزیو تِمن؟ تؤخذ من اغنیائہم فترد فی فقرائہم۔ تِمن نِش کٔرۍزیو مال وصوٗل تِہنٛدٮ۪ن امیٖرو نِش۔ یِم تِمن منٛز امیٖر آسن، مالدار آسن، تِمن نِش کٔرۍزیو مال وصوٗل، سُہ لوٹٲوزیو تِہنٛدٮ۪ن غریٖبن۔ سُہ لوٹٲوزیو کیٛاہ؟ تِہنٛدٮ۪ن غریٖبن۔ اَمہِ تل چھُ محدثیٖن کران اخذ، یُس زکوٰۃ ییٚتہِ جمع گژھِ، سُہ گژھِ تتی صرف گژھِ۔ زکوٰۃ یتھ ڈسٹرکٹس اندر، یتھ محلس اندر، یتھ بستی اندر، یتھ تحصیلس اندر، ییٚتہِ یُس زکوٰۃ جمع گژھِ، سُہ گژھِ گژھُن کیٛاہ؟ تتہِ کِسٕے سرزمیٖنس پٮ۪ٹھ تتہِ کٮ۪ن مستحقن منٛز خرٕچ، تاکہِ تتیُک سٲیِل نیرِ نہٕ نٮ۪بر۔ وۄنۍ یُس ژٕ دٔچھِنۍ کھوٚر زکوٰۃ جمع کٔرِتھ سٲرٕے چھُکھ کران کٲنٛسہِ حوالہٕ، سُہ دَپان، اَسہِ تہِ حظ فُقراہن تہٕ مِسکیٖنن خٲطرٕ، اَسہِ چھُنا یِہِنٛدی حاجتہِ خٲطرٕ۔ پتہٕ ییٚلہِ سُے فقیٖر تہٕ مِسکیٖن تَمہِ بستی ہُنٛد تور گژھان، دَپان چھِ، اَسہِ ما چھِ چانہِ خٲطرٕ جمع کٔرمٕژ؟ اَسہِ ما چھِ چانہِ خٲطرٕ جمع کٔرمٕژ؟ تٔمۍ چھِ تٔمِس تَتہِ جواب کٔرِتھ، دَکہٕ دِتھ واپس کڑان۔ اس لیے اسلام چھُ ونان، اور بہترین چیز، اگر بیت المال آسہِ پننٮ۪ن محلن اندر، پننٮ۪ن بستین اندر، اور یہِ زکوٰۃ یی جمع کرنہٕ، اور امانت دار لُکھ یِن تتھ ذمہ دار ٹھہراونہٕ، اور تِم آسن ویریفکیشن تہٕ تِم اعتبار کران عزت نفسُک خیال تھٲیِتھ۔ نتہٕ آسن رۄپیس 500 کٲنٛسہِ دِوان تہٕ لچھس آسنس بے عزت کران تہِ نہٕ۔ اور ویریفکیشن تہِ چھُ سانٮ۪ن بستین منٛز تمہِ آیہِ گژھان، اگر کٲنٛسہِ مٔنٛڈۍ، کٲنٛسہِ مسکیٖنس، کٲنٛسہِ محتاجس رۄپیس 500 چھُ مدد کران، پتہٕ ییٚلہِ سُہ نٮ۪بر سڑکہِ پٮ۪ٹھ نیران، تٔمِس چھُ 500 نفر سمکھان، "نہ، ژےٚ رچوتھ حض کینٛہہ، ژےٚ واژوے حض کینٛہہ؟" سُہ چھُ دپان، "کُس تاوُن پیوٚو مےٚ، مےٚ رٔٹۍ یِم رۄپیس 500، مےٚ ووت وۄمبرِ ہُنٛد عزت۔" سُہ چھُ آسان کم سے کم 5-6 ساسن نفرن پتہ، فلٲنۍ چھِ رٔٹمٕتۍ کیٛاہ؟ 500 رۄپیہِ۔ اور یہِ چھُ برابر پگاہ یُس یہِ مالدار چھُ، یہِ چھُ پتہٕ معموٗلی مسلس پٮ۪ٹھ أمِس دپان، اگر نہٕ مےٚ زکوٰۃ آسہِ ہے دِژمٕژ کِہیٖنۍ، موٚمُت آسہِ ہا۔ ژٕ ہسا چھُکھ میٲنِس زکوٰۃ پونٛسن پلان۔ توے چھُ عزت نفس۔ وۄنۍ یُس رشتہٕ دارن منٛز، ہمسایہِ دٲری منٛز، پننِس محلس اندر وٕچھِو، یُس امیُک مستحق چھُ، تٔمِس واتنٲیِو۔ ضروٗری چھُنہٕ ژٕ گژھکھ تٔمِس وننہٕ خٲطرٕ، یہِ حض چھُے زکوٰۃ، یہِ رٹ۔ نہ، تٔمِس کر تمہِ طریٖقہٕ مدد، تٔمِس گوٚژھ نہٕ محسوٗس گژھُن۔ ضروٗری چھُنہٕ۔ تۄہہِ چھُے باسان کانٛہہ نفر، یہِ چھُ زکوٰتُک مستحق، مگر یہِ چھُ خۄدار، یہِ رٹہِ نہٕ۔ أمِس وٕچھ ضروٗرت کمہِ چیٖزٕچ چھُ، تمی طریٖقہٕ کرُس مدد، تاکہِ أمِس باسہِ نہٕ۔ تِم طریٖقہٕ کر أمِس مدد، أمِس گوٚژھ نہٕ باسُن یہِ چھُ زکوٰۃ۔ کیٛازِ سُہ چھُ خۄدار، ییٚلہِ تٔمِس وننہٕ یی یہِ چھُ زکوٰۃ، اور سُہ رٹہِ نہٕ، سُہ دپہِ ہے نہ، بہٕ رٹہٕ نہٕ کِہیٖنۍ۔ اور خوف کُس چھُ تٔمِس آسان؟ اگر یہِ پگاہ محلس لٔج پتہ، مےٚ چھُنہٕ ییٚتہِ بسُن۔ توے چھُ انما الصدقات للفقراء، گۄڈٕنیُک مد فقراء ژھٲنٛڈِو، یِمن نہٕ کِہیٖنۍ چھُ۔ دوٚیِم والمساکین، یِمن چھُ مگر ضروٗریات چھُنہٕ پوٗرٕ گژھان۔ والمساکین۔ ترٛیٚیِم والعاملین علیہا، اسلٲمی امارتس اندر، اسلٲمی نظامس اندر یُس زکوٰۃ جمع کرن وول آسہِ، زکوٰۃ وصوٗل کرن وول آسہِ، پنٕنۍ کٲم کار ترٲیِتھ أتھۍ پٮ۪ٹھ آسہِ، اور تٔمِس ہیٚکہِ اسلٲمی نظام امہِ منٛز کامہِ دۄہ، اکھ گوٚو پانے پننہِ طرفہٕ متعین کرُن۔ ییٚتہِ چھُ آز سفارتُک یُس سسٹم چھُ، حتیٰ کہ اتھ پٮ۪ٹھ چھُ یہِ حض چھُ علماء احناف بیان کران کہ یُس یہِ سفارتی سسٹم چھُ کمیشنس پٮ۪ٹھ، یُس وٕنکیٚنس کمیشنس پٮ۪ٹھ چندٕ چھُ گژھان، یہِ ہسا چھُ حرام۔ یہِ ہسا چھُ تجارت، یہِ ہسا چھُ کاروبار دیٖن کِس ناوس پٮ۪ٹھ۔ اور اکھ شخص چھُ، یہِ چھُ ماہ رمضان کِس رٮ۪تس نیران، أمِس چھُ آمُت وننہٕ ادارٕ کہِ طرفہٕ، یہِ جمع گژھِ، 50% چھُے ژےٚ چندس، 50% دیٖزِ کتھ۔ اور تٔمِس چھُ پتہٕ ادارس دیُن 50% کُس ہیوٗ؟ یتھ رسیٖد آسہِ ژھُنمُت۔ یتھ رسیٖد آسہِ ژھُنمُت، تمہِ منٛز چھُ تٔمِس دیُن کوتاہ؟ یتھ نہٕ رسیٖد آسہِ ژھُنمُت، سُہ گوٚو تٔمِس سایڈ بزنس، سُہ گوٚو تپٲری۔ یا کینٛہہ چھُ تھاوان، دَپہِ، اَسہِ چھِنہ یِم صاحب سمکھان، کینٛہہ چھِ دَپان، ہے، مےٚ حض چھُ ژٔٹِتھ رۄپیَس 10,000 دِنۍ اِدارَس کُن، باقی لَچھ سۄمبرَس، یہِ چھُ مےٚ پَنُن۔ یہِ چھُنہٕ پَنُن کینٛہہ۔ یِہوٚے گوٚو بٲطِل طریٖقو مال ہڑپ کَرُن۔ اس لیے یہِ زکوٰۃ، یہِ چھُنہٕ کھِلون کینٛہہ، یہِ چھُ اِسلامٕچ اَکھ پِلر اَکھ، اِسلامٕچ اَکھ ریٖڑھ کی ہڈی چھِ زکوٰۃ۔ مگر یہِ زکوٰۃ، اور توے چھُنہ دیٖن ییٚلہِ یِمن چیٖزن پٮ۪ٹھ تھوٚو نا اَسہِ، ییٚتہِ یُس جمعہ خطبہٕ چھُ وٕنکیٚنس پران، اگر مولوین جمعہس پٮ۪ٹھ پونٛسہٕ بنٛد گژھِ نا، تۄہہِ چھُو پتہ مارکیٹس منٛز گژھان خطیب شاٹ۔ سُہ کُس یی خطبہٕ پرنہٕ؟ دَپہِ بہتر چھُ کامہِ دۄہ کرُن۔ سُہ چھُ پتہٕ جمعہس پٮ۪ٹھ پران، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ وذروا البیع۔ سُہ چھُ دپان، ہے، یُتھُے بانگ گٔے، وذروا البیع، تجارت کیٛاہ گوٚو؟ وۄنۍ اگر ونٮ۪س مولوی صٲب، یُتھُے بانگ گژھان، ژےٚ چھی لگان کامہِ دۄہ، ہُمن کیٛاہ چھُ گژھان؟ ہُمن چھُ حرام گژھان۔ مولوی صٲبس کامہِ دۄہ کتہِ پٮ۪ٹھ گژھان سٹارٹ؟ بانگہِ پٮ۪ٹھٕے۔ اس لیے دین کو دین سمجھ کے بیان کرو۔ یِتھ پٲٹھۍ صحابہ ٲسۍ نا دیٖنہٕ خٲطرٕ تن من دھن پنٕنۍ ضروٗریات سورُے کینٛہہ ترٲیِتھ، پنُن مال جان وقت سورُے کینٛہہ ہٮ۪تھ، اس طرح دین کے اوپر فدا ہو۔ ییٚتٮ۪تھ ژٕ اورٕ فٲیدٕ، تَتٮ۪تھ گوٚو دیٖن، ییٚتٮ۪تھ نہٕ فٲیدٕ، تَتٮ۪تھ نہٕ۔ دوٚپُس، ہے مولوی صٲبَس، دوٚپُس، ییٚلہِ تٔمِس کَمٕے دیُتُکھ، دوٚپُس، ہے مےٚ تہِ کیٛاہ بے وضوٗ، مےٚ تہِ کٔر بے وضوٗ اِمامت، مےٚ تہِ کَتہِ کٔر وضوٗ کٕے؟ یعنی یہِ حالت ییٚلہِ گژھان چھِ، ییٚلہِ دیٖن نِش دوٗران چھُ، وجہ کیٛاہ چھُ؟ مال۔ اور علماء گژھن ہلاک قیامتس قریب، وجہ کیٛاہ آسہِ؟ مال تہٕ عیٲشی۔ وٕنکیٚنس چھُ، تُہۍ چھِو نا وٕچھان نوٚو سسٹم، مولوی صٲب چھُ گاڑِ وسان تہٕ تہِ چھُنہٕ مہرنہِ آسان ڈیکوریشن تہِ، ییٖتیٛاہ تٔمِس کیمرا مین چھِ آسان، کیٛاہ دٔچھِنۍ کھووُر۔ اور تٔمِس چھُ باسان شاید چھُنہٕ اَمہِ بغٲر دیٖن۔ یعنی، اور واریاہ وٕچھ اَسہِ مولوی صٲب تِم تہِ یِم وَنان چھِ، ہے نہ حض، ییٚلہِ حض بہٕ نٮ۪بر نیرٕ دروازٕ نِش، ییٚلہِ گیدرِنٛگ زیادٕ آسہِ نا، تَتہِ تُلۍ زِ شاٹ۔ یہِ گوٚژھ ترُن فِکرِ، أمِس کۭتیاہ چھِ سۭتۍ۔ یہِ نہ چھُنہٕ معموٗلی نفر۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دیٖن بیان چھُ کرُن۔ ہمیں ان ڈیکوریشن کی، جب یہ ایمان ہے، وتعز من تشاء وتذل۔ ژےٚ کیٛاہ چھِ تیٚلہِ سوشل میڈیا کی عزت ضرورت؟ تجھے کوئی نہ جانتا ہو، لیکن اللہ تجھے عرش کے اوپر فرشتوں میں تیرا ذکر کرتا ہے۔ ییٚلہِ ژٕ دیٖنہٕ خٲطرٕ کیٛاہ بنکھ؟ مُخلص بنکھ۔ توے چھِ یہِ زکاتٕکۍ یِم شعبہٕ چھِ یتھ ماہِ رمضانس اندر، یُس امیُک حقیقی مستحق چھُ، سُہ ژھانڈُن۔ انما الصدقات للفقراء والمساکین والعاملین علیہا، یُس امارت اسلامیہ متعین آسہِ کوٚرمُت اور تٔمِس یی امہِ منٛز ضروٗریات تُلنہٕ، عاملین علیہا والمؤلفۃ قلوبہم۔ کانٛہہ نوٚو نوٚو مُسلمان چھُ بنیومُت، أمِس چھُنہٕ وُنہِ اسلام سمجھ آمُت، یہِ چھُ غریٖب، أمِس کر مدد تاکہِ أمِس گژھِ زیادٕ اسلامس کُن دِل مٲیِل، یہِ گژھِ زیادٕ اسلام، أمِس آسہِ اسلامُک محبت دِلس اندر، یہِ روزِ اسلامس سۭتۍ چِمٹِتھ۔ والمؤلفۃ قلوبہم وفی الرقاب۔ کانٛہہ چھُ قٲدس اندر، کانٛہہ چھُ غلام، کانٛہہ چھُ زنجیرن منٛز، اور یہِ ہسا چھُ امہِ ساتن یژھان امہِ منٛز آزاد گژھُن، أمِس دِ زکات۔ انما الصدقات للفقراء والمساکین والعاملین علیہا والمؤلفۃ قلوبہم وفی الرقاب والغارمین۔ قرض دار چھُ کانٛہہ، قرضس اندر چھُ ڈُبیومُت، بیٛاکھ گوٚو لون چھُن کوٚڑمُت، بیٛاکھ گوٚو بینکس چھُن کرور بوٚد کھیوٚمُت۔ اگر لیگل طریقہٕ چھُ أمِس قرضہٕ، لیگل شرعی حدوٗدن تحت، أمِس کر تیوٗتاہ مدد کہِ ییٚمہِ سۭتۍ یہِ قرض کیٛاہ ہیٚکہِ کٔرِتھ؟ ادا کٔرِتھ۔ یَس زٕ پور ترٛےٚ پور مکان، پتہٕ چھُ بیٛاکھ، یہِ حظ یہِ زٔمیٖن پلاٹ ہٮ۪نہٕ خٲطرٕ چھُ أمۍ بینکس قرضٕے ہیوٚتمُت، یِتھٮ۪ن قرض دارن نہٕ لیگل طریقہٕ ضروٗریاتو مُطابق یَس قرض چھُ کھوٚتمُت، أمِس دِ ژٕ، تاکہِ یہِ کرِ کیٛاہ اَمہِ منٛزٕ؟ والغارمین وفی سبیل اللہ، بیٚیہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ اور فی سبیل اللہ چھُ یوٗتاہ وسیع مٲدان علماء یَلہٕ ترٛوومُت متأخرینو۔ تِمو دوٚپُکھ، یہِ کیٛاہ سا خۄدایہِ سٕنٛدِ خٲطرٕ کٲم یی کرنہٕ، تَمہِ خٲطرٕ ہٮ۪کو زکات صرف کٔرِتھ، مگر أسۍ چھِ قٲیِل فی سبیل اللہ یُس معنی صحابو کوٚر بیان، تابعینو کوٚر بیان، تبع تابعینو کوٚر بیان، اور تِمو ہسا دوٚپ وفی سبیل اللہ بمعنی قتال فی سبیل اللہ۔ یعنی یہِ مد ہسا چھُ الگ اسلامن متعین کوٚرمُت، اور یہِ ہٮ۪کو نہٕ تیٖژ رز یَلہٕ ترٛٲوِتھ کہِ ژٕ اَنکھ سورُے فی سبیل اللہ اندر۔ تیٚلہِ چھُ حج تہِ فی سبیل اللہ، عمرہ تہِ فی سبیل اللہ، تیٚلہِ دِمو أسۍ زکات منٛزٕے ہے قرض عمرہ، قرض حج، اصلی مقاصد گژھن فوت۔ وفی سبیل اللہ وابن السبیل، بیٚیہِ یُس کانٛہہ سفرس اندر چھُ، مگر گرٕ واتنہٕ خٲطرٕ چھُنہٕ أمِس خرچہٕ کینٛہہ، أمِس مۄکلیو زادِ راہ، أمِس دِ ژٕ زکٲژ منٛز تیوٗتاہ، ییٚمہِ سۭتۍ یہِ کوٚت ہیٚکہِ وٲتِتھ، گرٕ ہیٚکہِ وٲتِتھ۔ اگر یہِ کرور پتی چھُ، اگر یہِ أمیٖر چھُ، مگر أمِس چھُنہٕ گرٕ واتنہٕ خٲطرٕ کِہیٖنۍ۔ وابن السبیل فریضۃ من اللہ، یہِ مد چھُ اللہ تعالیٰ ہن کتہِ کٔرمٕتۍ فرض؟ یہِ تحریر سوٗز ربِ کائنات محمد رسول اللہ۔ کیازِ؟ واللہ علیم حکیم، اللہ تعالیٰ چھُ علم وول تہٕ اللہ تعالیٰ چھُ حکمت وول۔ رب العالمینس چھُ پتہ کہِ یتھ پٮ۪ٹھ کم مسائل گژھن کھڑا۔ توے چھُ اکھ گٔے زکاتٕچ اہمیت، بیٚیہِ گٔے زکاتٕچ فرضیت، بیٚیہِ گٔے زکات نہ دِنس پٮ۪ٹھ عذاب تہٕ وعید یِم قرآنن کٔرۍ بیان۔ اور بیٛاکھ چیٖز کوٚرُن بیان، زکات کٕمن چھِ دِنۍ، کٕمن مستحقن، لاچارن، مجبوٗرن، یِم اَمِکۍ حقیٖقی مستحق چھِ۔ پننٮ۪ن محلن اندر، پننٮ۪ن بستین اندر، پننہِ سوسایٹی اندر دِیِو نظر اور تِمن تام کٔرِو زکات واتناونٕچ کوٗشش، یِم حقیٖقی مستحق چھِ اَمِکۍ۔ اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين.